علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، جیسا کہ تۄہہِ چھُ معلوم کہ ماہ رمضان المبارک ووت نزدیٖک، اکھ مہمان ووت اَسہِ نزدیٖک۔ اور تۄہہِ آسہِ سارنٕے پتہ، ییٚلہِ اَسہِ گرس اندر چھُ کانٛہہ معزز و مکرم مہمان یِوان، اکھ خاص مہمان یِوان، أسۍ چھِ زٕ ژور دۄہ برونٛٹھٕے تیٲری لاگان کرٕنۍ۔ أسۍ چھِ پنُن گرٕ سجاوان، أسۍ چھِ پننِس گرس صفٲیی کران، أسۍ چھِ رُت کھٮ۪ن چٮ۪نُک انتظام کران، أسۍ چھِ خوشبوٗ لگاوان، یعنی أسۍ چھِ صفٲیی ہُنٛد، سُتھرٲیی ہُنٛد خاص خیال تھاوان۔ امہِ غرضہٕ کہِ اکھ خاص مہمان چھُ یِوان وول سٲنِس گرس منٛز۔ اور امہِ نیتہٕ کہِ یُس مہمان یِوان وول چھُ، سُہ گژھِ خۄش گژھُن، سُہ گژھِ نہٕ ییٚتہِ ناراض گٔژھِتھ نیرُن ییٚمہِ گرٕ منٛز کینٛہہ کہِ پتہٕ دِیہِ نہٕ دُبارٕ سُہ یُکُن نظر کینٛہہ۔ دوستو، یِتھے پٲٹھۍ چھُ اکھ مہمان ماہ رمضان المبارک یِوان وول، کینٛہہ دۄہ روٗدۍ باقٕے۔ أتھۍ ماہ رمضان المبارکس متعلق کرو أسۍ آز کتھ کہِ اتھ ماہ رمضان المبارکس کِتھ پٲٹھۍ چھُ اَسہِ استقبال کرُن، کِتھ پٲٹھۍ چھُ عزت و اکرام کرُن، أتھۍ متعلق کرو أسۍ آز کتھ۔ جیسا کہ حدیث شریفُک مفہوم چھُ، فرمو حضور علیہ الصلوۃ والسلام، قیامتٕکۍ دۄہ کرن زٕ چیٖز سفٲرِش، نمبر 1 قرآن مجید، نمبر 2 ماہ رمضان المبارک۔ قرآن مجید کرِ عرض، اے میانہِ خدایا، یہِ ہسا چھُ سُہ شخص ییٚمۍ مےٚ تلاوت کٔر، ییٚمۍ مےٚ عزت کوٚر، ییٚمۍ مےٚ اکرام کوٚر، اور أمِس شخصس منٛز کر سا میٲنۍ سفٲرِش قبوٗل۔ بہٕ چھُس مختصراً عرض کران اور مفہوٗمن چھُس بہٕ عرض کران۔ اور ماہ رمضان المبارک تہِ کرِ عرض، اے میانہِ خدایا، یہِ ہسا چھُ سُہ شخص ییٚمۍ مےٚ عزت کوٚر، اکرام کوٚر، ادب و احترام کوٚرُن، أمۍ سٕنٛدِس حقس منٛز تہِ کر میٲنۍ سفٲرِش قبوٗل۔ دوستو، وننُک غرض چھُم یہِ کہِ یُس ماہ رمضان المبارکس عزت کرِ، اکرام کرِ، اتھ ادب و احترام کرِ، نبی اکرم صلی اللہ علیہ وسلمو فرمو، پگاہ قیامتٕکۍ دۄہ کرِ یہِ ماہ رمضان المبارک تٔمِس سفٲرِش۔ اور ؤلِو وٕچھو، اتھ ماہ رمضان المبارکس منٛز کٕم کامہِ چھِ اَسہِ کرٕنۍ، کٕمن کامٮ۪ن ہُنٛد چھُ اَسہِ اہتمام کرُن۔ اَسہِ چھُ تِمن کامٮ۪ن ہُنٛد اہتمام کرُن، یِمن کامٮ۪ن ہُنٛد اَسہِ حُکم دیُت، یِم کامہِ أسۍ ہیٚچھنٲے اسلافو، بزرگانِ دیٖنو، اولیاء کرامو۔ تِکیازِ لطائف المعارف چھِ اکھ کِتاب، تتھ اندر چھُ اکھ قول أکِس بُزرگ سُنٛد۔ اکھ بُزرگ چھُ فرماوان کہِ بُزرگ ہسا ٲسۍ، سٲنۍ اسلاف ہسا ٲسۍ کٲم کران، تِم ٲسۍ 6 رٮ۪تن خٲلی اکھ دُعا کران۔ سُہ دُعا گوٚو یہِ کہِ خدایا، اسہِ واتناو ماہ رمضان المبارکس تام۔ اور پتہٕ ییٚلہِ ماہ رمضان المبارک ٲسۍ دران، ماہ رمضان المبارکٕکۍ روزٕ ٲسۍ تھاوان، پتہٕ ییٚلہِ ماہ رمضان اوس رخصت سپدان، پتہٕ ٲسۍ 6 رٮ۪تن خٲلی یُتُے منٛگان دُعا خدایس، خدایا، یُس اسہِ ماہ رمضان دوٚرُے، امہِ ماہ رمضانٕکۍ روزٕ تھٲے، یہِ ماہ رمضان تھاوُن اسہِ پٮ۪ٹھ رٲضی۔ یعنی یہِ چھُ بُزرگن ہُنٛد، سانٮ۪ن اسلافن ہُنٛد طور و طریٖقہٕ۔ تہٕ وۄنۍ وٕچھِو تُہۍ، اسہِ کیٛاہ پزِ کرُن۔ اتھ منٛز چھُ سانہِ خٲطرٕ سبق۔ المختصر، وۄنۍ کرو أسۍ عرض تۄہہِ برونٛٹھ کَنہِ یہِ کہِ ماہ رمضان المبارکس اندر کٕم نیک کامہِ چھِ اسہِ کرٕنۍ، کیٛاہ چھُ کرُن۔ نمبر 1 چھُ اسہِ ماہ رمضان المبارکس اندر دُعاہن ہُنٛد اہتمام کرُن۔ اللہ تعالیٰ ہس چھُ یوٗت نہٕ تیوٗت دُعا منٛگُن اور پننہِ خٲطرٕ دُعا منٛگُن، پننٮ۪ن یارن دوستن خٲطرٕ دُعا منٛگُن، پننٮ۪ن رشتہٕ دارن ہٕنٛدِ خٲطرٕ، اور یُس تہِ ذہنس منٛز یی، بالخصوص تمام امت محمدیہ صلی اللہ تعالیٰ علیہ وسلم خٲطرٕ چھُ دُعا منٛگُن۔ اور نمبر 2 چھِ اَسہِ کٲم کرٕنۍ، یتھ ماہ رمضان المبارکس اندر چھِ اَسہِ نوافلن ہُنٛد اہتمام کرُن۔ نوافل نماز چھِ پرنہِ۔ اگر نہٕ أسۍ باقین دۄہن اوس موقعہٕ یِوان، تِکیازِ ماہ رمضان المبارک چھُ عبادتُک، ریاضتُک رٮ۪تھ، یتھ اندر پرو أسۍ زیادٕ سے زیادٕ نوافل نماز، بالخصوص تہجد نماز پرو أسۍ یتھ ماہ رمضان المبارکس اندر۔ چونکہ آلریڈی چھِ أسۍ ماہ رمضانس اندر بانگہِ برونٛٹھ وۄتھان 1 گنٹہٕ، 1.5 گنٹہٕ، 2 گنٹہٕ، اور تتھ منٛز ہٮ۪کو أسۍ آرام سان زٕ رکعت پٮ۪ٹھ، ییٚمِس یوٗتاہ خۄش گژھِ، ٲٹھن رکعتن تام پٔرِتھ، ہٮ۪کو أسۍ آرام سان تہجد نماز اصل پٲٹھۍ پٔرِتھ۔ اور تہجد نمازِ ہُنٛد چھُ اَسہِ بالخصوص یتھ منٛز اہتمام کرُن۔ نمبر 2۔ نمبر 3 چھِ اَسہِ یَتھ ماہِ رمضان المبارکس اندر تلاوتِ قرآنٕچ کثرت کرٕنۍ، تِکیازِ ماہِ رمضان المبارک چھُ سُہ مبارک رٮ۪تھ، سُہ بابرکت رٮ۪تھ، سُہ رحمت وول رٮ۪تھ، یَتھ رٮ۪تس اندر قرآنِ شریف نٲزِل گوٚو۔ أتھۍ رٮ۪تس اندر گوٚو قرآنِ شریف نٲزِل، اور وۄنۍ چھُ یہِ حق تھاوان کہِ أتھۍ رٮ۪تس اندر کرو أسۍ زیادٕ تلاوت قرآنِ مجیدٕچ، زیادٕ سے زیادٕ کرو أسۍ تلاوت قرآنِ مجیدٕچ۔ اور ساروی کھۄتہٕ بہتر گٔیو یہِ کہِ ییٖژاہن أسۍ تلاوت کرو، تتھ سۭتۍ سۭتۍ پرو تمیُک ترجمہٕ تہِ، تفسیٖر تہِ۔ نمبر 3۔ نمبر 4 چھِ اَسہِ کٲم کرٕنۍ، اتھ ماہِ رمضان المبارکس اندر چھِ اَسہِ یوٗت نہٕ تیوٗت استغفار کرُن، تِکیازِ کہِ أسۍ چھِ گۄناہ گار، اَسہِ چھِ گۄناہن ہٕنٛدۍ انبار۔ أسۍ ہٮ۪کو نہٕ سوٗنٛچتھٕے اَسہِ کۭتیاہ چھِ گۄناہ گژھان دۄہس تہٕ راتس، پکان پکان، بیٚہوان بیٚہوان، کتھٕ کران کران، کۭتیاہ گۄناہ چھِ اَسہِ گژھان۔ تہٕ الغرض کہِ یتھ ماہِ رمضان المبارکس منٛز چھِ اَسہِ یوٗت نہٕ تیوٗت کرُن استغفار، توبہٕ کرُن، اللہ تعالیٰ ہس منٛگُن پننٮ۪ن گۄناہن ہٕنٛدِ خٲطرٕ مغفرت، کُل اُمتانِ محمد کٮ۪ن گۄناہن ہٕنٛدِ خٲطرٕ مغفرت، تِکیازِ اتھ ماہِ رمضان المبارکس چھُ اکھ ناو یہِ تہِ شہر المغفرہ، یعنی یہِ ہسا چھُ مغفرت کرن وول رٮ۪تھ۔ یا اتھ رٮ۪تس اندر چھِ یِوان بے شُمار مُسلمانن، مومنن مغفرت کرنہٕ۔ اور نمبر 4 چھِ اَسہِ کرٕنۍ کٲم، اتھ ماہِ رمضان المبارکس اندر یِم تہِ اتھ متعلق احکام چھِ، مسٲیل چھِ، تِم مسٲیل چھِ اَسہِ ہیٚچھِنۍ، یعنی کٕمو چیٖزو سۭتۍ چھِ روزٕ پھٕٹان، کٕمو سۭتۍ چھِنہٕ پھٕٹان۔ اور انشاء اللہ مستان چھُ مےٚ ارادٕ، یتھ ماہِ رمضان المبارکس اندر کرو أسۍ اکھ نشست شروع، تتھ منٛز ہیٚچھناوو أسۍ کہِ کٕمو چیٖزو سۭتۍ چھِ پھٕٹان روزٕ، کٕمو سۭتۍ چھِنہٕ پھٕٹان۔ سُہ کرو أسۍ وقتاً فوقتاً تۄہہِ سۭتۍ شیئر، اور تُہۍ روٗزِو جُڑِتھ۔ اور اگر کانٛہہ یتھ فیس بُک پیجس پٮ۪ٹھ چھُ وٕچھان یہِ ویٖڈیو، سُہ کٔرِو سون فیس بُک پیج فالو، تہٕ بیٚیہِ کٔرِو یہِ ویٖڈیو ثواب کہِ نیتہٕ شیئر۔ اور اگر تُہۍ یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، سٲنۍ یوٗٹیوٗب چینل تہِ کٔرِو ثواب کہِ نیتہٕ سبسکرایب۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔